سنیل شیٹی، آپ ہمیں بھول جائے، یہ ہم ہونے نہیں دیں گے۔ میں آپ کو بھول جاؤں، ایسا میں ہونے نہیں دوں گا۔ یہِ دِتُکھ اَسہِ بیگ، یہِ چھُ بَڑٕ چاینیٖز ٹایپ بیگ، یَتھ چھِ زٲوجہِ لَنٛجہِ، تہٕ یہِ دِتُکھ اَسہِ ییٚتی کاوُنٹر پٮ۪ٹھ۔ تہٕ مگر اَتھ منٛز چھُ سامان یُس اَسہِ ضوٚرَتھ چھُ پَگاہ میراتھن خٲطرٕ۔ تہٕ ضروٗری چھُ گۄڈٕنٮ۪تھ چیسٹ نمبر، تہٕ چیسٹ نمبر یُس سون چھُ، سُہ چھُ 2701۔ مبشر ریاض، تُہۍ ہیٚکِو وٕچھِتھ، ہاف میراتھن خٲطرٕ چھُ ریڈی بوے۔ فِٹ چھُنہٕ کِہیٖنۍ تہٕ البتہ ریڈی چھُس۔ تَمہِ بغٲر چھِ دِژٕکھ اَسہِ ٹی شٲرٹ۔ یہِ گٔے کشمیر میراتھن ایڈیشن 2، 2025 سیٖزن۔ ہمی است و ہمی است و ہمی است۔ ییٚلہِ سُہ فارسیُک شٲعر آیے کٔشیٖرِ، تٔمۍ یُتھُے ییٚتِچ خوٗبصوٗرتی وٕچھ تہٕ تٔمۍ دوٚپ، دوٚپُن، "اگر فردوس بروئے ہمی است، ہمی است و ہمی است و ہمی است۔" اگر جنت کہیں پہ ہے دنیا میں تو وہ یہی ہے، یہی ہے، یہی ہے۔ تبھی ہمارے کشمیر کو جنت کہا جاتا ہے۔ پگاہ چھِ یہِ لاگٕنۍ اَسہِ، تَمہِ بغٲر دِتُکھ اَسہِ بیٛاکھ اَکھ چیٖز۔ بیگ چھُ بَڑٕ زبردست، یہِ لَگہِ برٛونٛہہ کُن تہِ اَسہِ ضوٚرَتھ۔ بیٚیہِ یہِ بیگ ویگ تھاوُن، یہِ چھُ الگٕے اَکھ چیٖز یُس یہِ گَرِ بہٕ تھاوٕ لَٹکِتھ۔ میراتھنَس منٛز پارٹ نِمُت، یہِ چھِ ایچیٖومٮ۪نٛٹ باسان مےٚ۔ زینُن وینُن چھُنہٕ مےٚ ضروٗری آسان، مگر پارٹِسِپیشَن گژھِ بوے کَرُن۔ سُہ چھُ کیپ جموں اینڈ کشمیر ٹوٗرِزم، تہٕ یہِ گوٚوُس کشمیر میراتھن۔ اَسہِ چھُ بوٗزمُت، بہٕ اوسُس لۄکچار پٮ۪ٹھ وٕچھان نیوٗ یارک میراتھن، بَڑٕ شوق اوس مےٚ آسان۔ تَتہِ چھِ یُتھُے ماحول، یُتھُے اِنوارمٮ۪نٛٹ، آلموسٹ رَلان، شیٖن ویٖن پٮ۪وان۔ نہ، وۄنۍ ییٚلہِ أسۍ کٔشیٖرِ منٛز یِم چیٖز گژھن، بیٚیہِ ییٚلہِ چیٖف مِنِسٹَر دورِ پانہٕ فلیگ آف کَرِ، پانَے وٕچھُکھ موٹِویشَن کِژھ آسہِ تہٕ مَزٕ کیُتھ یی۔ تَمہِ بغٲر چھُ سنیل شیٹی، آپ ہمیں بھول جائے، یہ ہم ہونے نہیں دیں گے۔ میں آپ کو بھول جاؤں، ایسا میں ہونے نہیں دوں گا۔ تہٕ یہِ چھُ بَڑٕ زبردست چیٖز۔ کیپ تھاوو أسۍ لٲگِتھ، کیٛازِ وۄنۍ بَنے أسۍ آفِشٔلی میراتھن دورنہٕ خٲطرٕ گٔے أسۍ ریڈی۔ تہٕ یہِ لگاو اَسہِ کیپ، وۄنۍ گژھِ کیپ رِموٗو ییٚلہِ بہٕ پگاہ میراتھن مۄکلاو اِنشاء اللہ الرحمن دورِتھ۔ اَمہِ بغٲر چھِ اَسہِ یَپٲرۍ ایٚکسپو لوٚگمُت، یَپٲرۍ چھِ اَسہِ شاپٕس واپٕس لٲگِتھ۔ بُک ہایِک زانَن بہٕ، یہِ چھُ مےٚ بَڑٕ یار لَگان۔ تہٕ اور گژھو أسۍ اَمہِ پَتہٕ جِناب، تُہۍ پٔکِو مےٚ سۭتۍ۔ گۄڈٕ گژھو أسۍ برادرَس نِش۔ السلام علیکم۔ بُک ہایِک کشمیٖرَس منٛز چھُ بَنان اَسہِ ٹرٛیکِنٛگ گِیَر۔ چوٗنٛکہِ بہٕ چھُس پانہٕ ایڈوٮ۪نچَر لَوَر، تُہۍ ہیٚکِو وٕچھِتھ پٔتۍ کِنۍ چھِ ٹٮ۪نٛٹ چھِ، بٔرنَر چھِ، سٹوو چھِ، کَپ چھِ، باقٕے یہِ تہِ ایڈوٮ۪نچَرَس منٛز لَگان چھُ۔ بہٕ وَنہٕ تۄہہِ تَلہٕ پٔتۍ پٮ۪ٹھ کَلَس تام یہِ تہِ چیٖز لَگان چھُ ایڈوٮ۪نچَرَس منٛز، سُہ چھُ بَنان بُک ہایِک کشمیٖرَس نِش۔ تہٕ اگر تۄہہِ ضوٚرَتھ آسیو، یِہُنٛد پیج تہِ چھُ چَلان، اِنسٹاگرٛام پیج، فیس بُک پیج، تُہۍ ہیٚکِو وِزِٹ کٔرِتھ۔ بَس۔ یہِ چھِ پَکان۔ گٲڑۍ چھِ پَکان۔